بٔچی آسیا کُنہِ وقتہٕ میٲنِس گرس اندر محفوٗظ؟ میٲنۍ کور آسیا محفوٗظ؟ میٲنۍ موج آسیا محفوٗظ؟ مسلمانو، تۄہہِ وَنو بہٕ، دیٖن نِش گٔے دوٗر۔ کور ٲس آسان محفوٗظ پننِس مٲلِس نِش، مگر کٲشرِ سرزمیٖنہِ پٮ۪ٹھ چھِ أسۍ واقعہ دۄہے دۄہے بوزان۔ وۄنۍ چھَنہٕ کور محفوٗظ پننِس مٲلِس نِش تہِ کِہیٖنۍ۔ وۄنۍ چھُنہٕ کور۔ حال حالے بوٗز اَسہِ واقعہ، ہے، سُہ چھُنہ لا الہ الا اللہ پرن وول، ییٚمۍ بیٚکہِ سٕنٛز کور کٕنۍ۔ بہرحال، زٔنۍ چھِ آسان فہم لحاظہٕ، أمِس چھُ فہم کم آسان، مگر پننیو 10,000، 300,000، لچھ خٲطرٕ کٕنِن 32 افرادن ایٹ ونس اکھ بٔچی۔ ہے ہے، ییٚلہِ نہٕ یہِ أکۍ سٕنٛدِ نکاح منٛز وُنہِ خٲرج گٔیے، یہِ طلاق یافتہ ٲس کِہیٖنۍ، یِم 31 نفر ٲسۍ، تِمن سۭتۍ کٔرا أمۍ بدکٲری کِنہٕ یہِ اوس نکاح؟ یہ تو بدکاری، کھلی بدکاری تھی۔ مگر یہِ کُس؟ ییٚلہِ تُہۍ اتھ پٔتۍ کِنۍ وٕچھِو نا، اتھ پٔتۍ کِنۍ چھُ سُے، جو کہا کرتا تھا ماضی میں، یہاں کیا چلے گا نظام مصطفیٰ۔ کیا یہی نظام مصطفیٰ ہے؟ کیٛاہ اَسہِ چھُنا پگاہ بُتھ دیُن محمد الرسول؟ مےٚ چھُ باسان، اگر سُہ کورِ مول گُزریومُت اوس، سُہ گژھِ نا پگاہ کھڑا، أتی ونہِ نا، ہے پروردگارا، چٲنۍ یِم بندن، اے محمد رسول اللہ صلی اللہ علیہ وسلم، چٲنۍ یِم اُمتین پننیو 10,000 خٲطرٕ کٕنین 32 افرادن میٲنۍ کور ایٹ ونس۔ کیا جواب دیں گے؟ أسۍ کیٛاہ جواب دِمو؟ بہرحال، ییٚلہِ أمۍ صاحبن یہِ پنٕنۍ رُداد، یہِ پریشٲنی تھٲوٕن در دربارِ محمد رسول اللہ، ربن سوز قرآن، ربن سوز قرآن، سورۃ النور، 24ہِم سورہ، 55ہِم آیات مبارکہ۔ مگر وٕچھ، الفاظن پٮ۪ٹھ کرو غور۔ رب کران بیان، وعد اللہ، رب چھُ وعدٕ دِوان، رب چھُ وعدٕ دِوان، ان وعد اللہ حق۔ در سورہ روم کوٚرُکھ بیان، رب سُنٛد وعدٕ چھُ پوٚز، ان وعد اللہ حق۔ در سورہ آل عمران کران رب کائنات بیان، ان اللہ لا یخلف المیعاد۔ یقیناً چھُنہٕ پروردگار وعدٕ خلٲفی کران کِہیٖنۍ۔ وعدٕ دِنہٕ وول کُس؟ ہاں، وہرات چھا چلان؟ وہرس منٛز چھِ أسۍ خوٗب نِندٕر کران۔ آز چھُ مسجد سانہِ خٲلی، جب کسی سے پوچھتے ہیں وہرات چھُ چلان۔ ہرُد واتیو تہٕ ژٔٹنو ہردن، رٮ۪تہٕ کول یِیو تہٕ آیو وہرات، ونٛدٕ آو تہٕ کھیٚنو تۭرِ۔ ٲخٕر چھُ قبرِ منٛز وسُن، جواب کیٛاہ دِیِو ربِ کائناتس؟ ابلیس لعینس دِمو نہٕ جاے۔ بہٕ اوسُس عرض کران، وعدٕ کُس دِوان؟ ربِ کائنات، وعد اللہ۔ مگر وعدٕ کٕمن سۭتۍ؟ ربا، وعدٕ کس سۭتۍ؟ ربا، وعدے چھُ تہٕ چھُ کس سۭتۍ؟ الذین آمنوا منکم، یِم تۄہہِ منٛز ایمان انن۔ بہٕ چھُس سمجھان، ییٚمۍ سوال کوٚر، یہِ اوس صاحبِ ایمانٕے، مگر رب چھُ ییٚتٮ۪ن یہِ یژھان کہ ایمان اس طرح کا ہونا چاہیے، یُس ربس چھُ مطلوب ایمان۔ یُس ربس چھُ مطلوب ایمان۔ الذین آمنوا منکم، وعدٕ چھُ تِمن یِم تۄہہِ منٛز ایمان انن۔ وۄنۍ کوٚرُکھ نہٕ بس ایمانسٕے پٮ۪ٹھ یوت کہِ وعملوا الصالحات، یِم صالحات، یِم اعمال صالحات کرن۔ اکھ انن ایمان، بیٚیہِ کرن رٕژ عملہٕ، بالفاظ دیگر ایمان تہِ آسٮ۪کھ، توحید تہِ آسٮ۪کھ، نیکوکار تہِ آسن۔ توحید تہِ آسٮ۪کھ، نیکوکار تہِ آسن۔ وٕچھ، أسۍ بنے سیکولر مسلمان۔ تۄہہِ آسہِ یاد، ییٚلہِ مےٚ ٲخری غالباً خطبہٕ اوس، تتھ منٛز کریاو مےٚ اشارٕ۔ مےٚ دوٚپ، ہے، اگر ان پڑھ کرہن تہٕ کتھا ٲس، اگر عام کرِہے تہٕ کتھا ٲس، اگر مسلمانو ماڈرن ایجوکیشن پرن وول کرِہے تہٕ کتھا ٲس، مگر مولوی نما نفر چھُ کھڑا گژھان اور یہِ چھُ دِن دہاڑے ؤلین ہٕنٛز سرزمین پٮ۪ٹھ کلہٕ پتھر تراوان اور غٲرس برونٛہہ کنہِ سجدٕ ریز، سجدٕ ریز سپدان، سجدٕ ریز سپدان۔ تُہۍ ؤنۍ تو مےٚ، کیا یہ مسلمان ہے یا یہ ایمان والا ہے؟ اسہِ کیا فرق ٲس تیٚلہِ؟ وہ جو عرب کے مشرک تھے، وہ اسی بات کو لے کر چلتے تھے، وہ اللہ کو بھی مانتے تھے، ساتھ میں اللہ کے شریک بھی مانتے تھے۔ ہمارا امتیاز یہ ہے، ہم بس اللہ کو مانتے ہیں، بس اللہ کو مانتے ہیں، اللہ کی مانتے ہیں، اللہ کے سامنے جھکتے ہیں۔ ہمارا یہ دعویٰ ہے، یہ گردن تو کٹ سکتی ہے، لیکن بحیثیت عبادت یہ ہیٚکہِ نہٕ کٲنٛسہِ برونٛہہ کنہِ جھُکِتھ۔ یِہوٚے دعویٰ چھَنہ تِمن تہٕ اَسہِ؟ بہرحال، اَتھ پٮ۪ٹھ لیٚچھیو مےٚ ریسرچ پیپر اکھ، تِکیازِ ییٚتہِ نیٖرِتھ غالباً ییٚتی وَنیٛاو مےٚ أکۍ سٲنۍ بُزرگن، مُکرمن، محترمن، دوٚپُن، مٲلِس ماجہِ ہٕنٛزِ قبرِ ہٮ۪کوا حض سجدٕ کٔرِتھ؟ بہرحال، تس اوس معیار، تِکیازِ اَسہِ چھِ واریاہ تِم کتھٕ کٔشیٖرِ اندر، دیٖن چھِ أسۍ ونان، دیٖن چھُ اپیکس لیولہِ پٮ۪ٹھ۔ حال چھُ یہِ، کل میں پڑھا رہا تھا، سورٕ سُنٛد آو تذکر کتابہِ اندر۔ مےٚ چھِ بچہِ ونان، مولوی صٲب، سورٕ سُنٛد نہ حض کٔرزٮ۪ن تذکر، اَسہِ حض چھُ بوٗزمُت سورٕ سُنٛد ناو ہیوٚن چھُنہٕ درست۔ میں نے بچوں سے پوچھا، گوٚبرو، تۄہہِ کیٛاہ ووٚننو؟ دوٚپُکھ، اَسہِ حض ووت واریاہ ٹایم گرِکٮ۪ن یی ونان، سورٕ سُنٛد ناو گژھِ نہٕ ہیوٚن۔ مےٚ چھِ گوٚبرو، وۄنۍ اگر سورٕ سُنٛد لفظ آسہِ قرآنس اندر، تیٚلہِ کیٛاہ تُہٕنٛز کیٛاہ راے؟ دوٚپُکھ، اَسہِ حض ووٚنُکھ یی۔ ییٚمہِ چیٖزٕچ ضروٗرت ٲس۔ أسۍ چھِ آز ونان، آز یہِ بوٗز مےٚ حالہٕ حالے، اصحابِ کہفن ہُنٛد ہوٗن گژھیا جنتس کِنہٕ نہ؟ اتھ پٮ۪ٹھ ترٛٲویا ژےٚ رۄب جنتس اندر کِنہٕ جہنمس اندر؟ یہ وہ چیز ہے، یہودوں نے چند ایسے افراد تیار کر دیے ہیں، وہ انسان نما درندے ہیں۔ میں ان کو کتا کہا کرتا ہوں، کتے کا کام وہ لوگ کرتے ہیں۔ مسلمانو، یِمے مسائل چھِ مسلمانن اندر اُباران۔ ہوسا ہُہ کِنہٕ یہِ اوسا یہِ؟ یِہوٚے نا ابراہیم علیہ الصلوۃ والتسلیمن ہٕنٛدِس والد صٲبس کیٛاہ اوس ناو؟ اتھ پٮ۪ٹھ اگر ہُہ مانہِ کانٛہہ، جنتس گژھِ جہنمس گژھِ کانٛہہ۔ میں سمجھتا ہوں، اس سٹیج پر یہ بات کہتا ہوں، وہ لوگ جنہیں الف با تا ثا بھی نہیں آتا ہے، وہ اس پر بحث کرتے ہیں۔ اس قوم کو آلریڈی ڈیمیج ہو چکا ہے۔ The damage has been done. Damage تو ہو چکا ہے۔ یہی وہ مسائل ہیں جن کی وجہ سے چند لوگوں نے اپنے مدرسوں کو الگ کیا، اپنی مسجدوں کو الگ کیا۔ میں مسلمانوں تمہیں کہتا ہوں، جو چیز ہمیں لے کر چلے اور جنت تک پہنچائے، آؤ وہ چیز پڑھو۔ اور جو یہ ایسے اختلافی مسائل ہیں، یِم تھٲیِو بالا کہِ طاق، چاہے سُہ کیازِ آسہِ نہٕ شبیر صٲب۔ ہمیں ان چیزوں کی ضرورت نہیں ہے۔ اسہِ کیٛاہ کرُن اصحابِ کہفن ہٕنٛدِس ہوٗنِس؟ ہے، اسہِ کیٛاہ حض تس کرُن؟ تس اوسا سفید رنگ، تس اوسا کرٛہُن رنگ؟ بہرحال، وعدہ دینے والا اللہ ہے، لیکن وعدے کے لیے کہا گیا، ایمان والے ہونا ضروری ہے۔ تۄہہِ گژھِ ایمان آسُن، تۄہہِ گژھن اعمال صالحات آسٕنۍ۔ میں دیکھتا ہوں، الحاد نظر آتا ہے، کفر نظر آتا ہے، شرک نظر آتا ہے، بدکاریاں نظر آتی ہے، شراب نظر آتا ہے، جوا نظر آتا ہے، اور دن دہاڑے ڈاکے ڈالے جاتے ہیں۔ امہِ نِش یِمو واپس، رب رٹون مضبوٗطی سان، محمد عربی سٕنٛد غلام بنو مضبوٗطی سان۔ ہائے ہائے، اقبال نے کہا، اقبال کی زبان پر الہام کا فرشتہ بول رہا تھا، تمہیں کہاں کی محمد سے وفا، تو نے تو ہم تیرے ہیں۔ میں سمجھتا ہوں اقبال کی زبان پر اللہ بول رہا تھا، یعنی اللہ کے الفاظ تھے، کی محمد سے وفا، تو نے تو ہم تیرے ہیں۔ یہ جہاں چیز ہے کیا؟ اور ژٕ کتھ چھُکھ مٔتۍ گوٚمُت؟ یہ جہاں چیز ہے کیا؟ لوح و قلم تیرے ہیں۔ بعض لوگوں نے شعر پہ اعتراض کیا، میں کہتا ہوں اللہ کا قرآن کہتا ہے، قل ان کنتم تحبون اللہ، اگر تم چاہتے ہو، اگر تمہارا دعویٰ یہ ہے کہ ہم اللہ سے محبت کرتے ہیں، ییٚمہِ پروگرام کی وساطت، اگر تم کہتے ہو ہم موحد ہیں، ہم توحیدی ہیں، توحید پھیلاتے ہیں، قل ان کنتم تحبون اللہ، میرا رب کہتا ہے، فاتبعونی، فاتبعونی یحببکم اللہ۔ حضور، تُہۍ ؤنِو یِمن، میٲنۍ کٔرِو اتباع، تۄہہِ سۭتۍ کرِ رب کائنات محبت۔ اکھ گٔے اعمال، یِم واتناوَن جنتس۔ بیٛاکھ اگر کانٛہہ نفر رۄبس کرِ تِتھ پٲٹھۍ رٲضۍ کہِ یہِ بنہِ رۄب سُنٛد ٹوٹھ، یُس رۄب سُنٛد ٹوٹھ بنہِ نا، اکھ چھُ رۄب تہِ تٔمۍ سُنٛد، بیٚیہِ چھُ جنت تہِ تٔمۍ سُنٛد۔ بہرحال، یِم چیٖزٕچ اَسہِ چھِ ضروٗرت، ایمان تہٕ اعمال صالحات۔ لَیَسْتَخْلِفَنَّهُمْ فِي الْأَرْضِ، یہ مجھے کہنا ہے۔ یعنی بہٕ کرٕ ضروٗر بِل ضروٗر یِمن خلافت عطا، بہٕ کرٕ یِمن مقام عطا، بہٕ کرٕ یِمن مرتبہٕ عطا۔ تۄہہِ چھا باسان؟ ہاے ہاے، پہلے ہمیں ٹافی دی گئی، ہمیں کسی چیز کا عادی بنایا گیا، ہمیں ہینڈی کیپڈ بنایا گیا، اب اس چیز کو روکا جا رہا ہے۔ لیکن میں سمجھتا ہوں، یُس رب کائنات لفظ فرقان کوٚر عطا قرآن مقدس اندر، ییٚلہِ یِم بنن میٲنۍ، ییٚلہِ یِم بنن مےٚ کھوژن وٲلۍ، یجعل لکم فرقانا، یِمن کرٕ بہٕ صفت فرقان عطا۔ تمہِ سۭتۍ یی یِمن اندر یہِ صلٲحیت، یعنی یِم سمجھن میون دوست کُس چھُ تہٕ میون دشمن کُس چھُ۔ تھوڑا کھلاؤ، میں کہا کرتا ہوں، بزرگوں کی گزری ہے، بزرگ عبرتوں کی گزری ہے۔ نوجوانوں، ذرا آنکھیں کھولو، دائیں دیکھو، بائیں دیکھو، اوپر دیکھو، نیچے دیکھو، آگے دیکھو، پیچھے دیکھو، پھر دیکھو اسلام کے خلاف کیا منصوبے بنائے جا رہے ہیں۔ مسلمان چھِ یِوان یوٗتاہ تنگ کرنہٕ، یہِ چھُ یِوان آز اِکانمِکلی یوٗتاہ ویٖک کرنہٕ۔ وقت آنے پہ غالباً اللہ رحم کرے کہ یہِ گژھِ یوٗتاہ کمزور، یہ اپنے ہاتھوں کو پھیلائے گا، جس کو کہا گیا تھا، جس کو یہ سمجھایا گیا تھا، وَإِذَا سَأَلْتَ فَاسْأَلِ اللَّهَ، جب تمہیں سوال کرنا ہوگا ایک اللہ سے کرنا، وَإِذَا اسْتَعَنْتَ فَاسْتَعِنْ بِاللَّهِ، ییٚلہِ ژےٚ مدد آسی طلب کرُن، سُہ ٲسۍ رۄبس منٛگان، تِکیٛازِ ژٕ چھُکھ نا سورہ فاتحہ پرن وول؟ اتھ منٛز ما چھُے ژےٚ اختلاف؟ یہِ چھُکھ ژٕ پرٛٮ۪تھ کانٛہہ پرن وول، ژٕ چھُکھ پرٛٮ۪تھ کانٛہہ یہِ سورہ پران۔ کیٛاہ؟ ایاک نعبد و ایاک نستعین۔ اور بہٕ ونو تۄہہِ، اگر تُہۍ وٕچھِو نا اتھ کیٛاہ چھُ، یہِ چھُس بہٕ تِمن دوستن یِم أکِس خاص طبقس سۭتۍ چھِ تعلق تھاوان اور پھر اس ولیوں کی سرزمین پہ گند پھیلانا چاہتے ہیں، انہیں چاہے اپنے بڑے مفسر کا تفسیر نہیں، ترجمہ پڑھے اور پھر دیکھے تٔمۍ کیٛاہ ترجمہٕ چھُ لیوٚکھمُت، ایاک نعبد و ایاک نستعین۔ تٔمۍ چھِ بلکہِ ترٛےٚ صیغہ اتھ منٛز بیان کٔرمٕتۍ۔ الغرض، رۄب دِیو تۄہہِ زٔمیٖنس پٮ۪ٹھ خلافت، رۄب دی تۄہہِ زٔمیٖنس پٮ۪ٹھ خلافت، مگر تیٚلے ییٚلہِ تُہۍ صحیح معنن اندر ایمان وٲلۍ بٔنِو، ییٚلہِ تۄہہِ منٛز اعمال آسن، بلکہ محمد کی غلامی ہے سند آزاد ہونے کی۔ ییٚلہِ تُہۍ نبی اکرمن ہٕنٛدۍ غلام بٔنِو، یہِ چھَنہٕ غلٲمی کینٛہہ، یہِ چھِ اصل میں تۄہہِ پروردگار مقام تہٕ مرتب دِوان۔ محمد کی غلامی ہے سند آزاد ہونے کی، خدا کے دامن توحید میں آباد ہونے کی۔ اس لیے ہم کہا کرتے ہیں مسلمانوں، توحید تو کائنات کو محمد عربی نے سکھایا۔ توحید اگر ہیٚچھنٲے، سُہ ہیٚچھنٲے جناب محمد رسول اللہ علیہ وسلم، تہٕ أسۍ وَنو رب کائناتس، یِہوٚے چھِ سٲنۍ وۄمید۔ وقت واتی جلدی ششی جہاتس کائناتس منٛز۔ وقت واتی جلدی ششی جہاتس کائناتس منٛز، پرٛٮ۪تھ جایہِ سٲری بٲگرن اخبار محمد، پرٛٮ۪تھ جایہِ سٲری بٲگرن اخبار محمد۔ اس لیے پریشان گژھو نہٕ کینٛہہ، ٹینشن ہٮ۪مو نہٕ کینٛہہ، ایمان وٲلۍ بنو، اعمال صالحہ کرو، یاران کرو رب کائناتس سۭتۍ، محبوب بناوون محمد رسول اللہ صلی اللہ علیہ وسلم۔ جو کھویا ہوا مقام ہے، سُہ کرِ اَسہِ رب کائنات بیٚیہِ واپس عطا۔ الحمد للہ رب العالمین، والعاقبة للمتقين، الصلاة والسلام على نبينا مولانا محمد وعلى آله وصحبه أجمعين. جزى الله عنا محمدا صلى الله عليه وسلم ما هو أهله. یا اللہ، اعفی تقصیرات، خدایا حل کل مشکلات۔ رب میٲنۍ گناہ کر معاف، رب سٲنۍ گناہ کر معاف، رب یِم جماعتٕکۍ گناہ کر معاف، رب سانٮ۪ن دادٮ۪ن کر دوا۔ خدایا، آز چھے اُمت روحٲنی بیمار۔ اے اللہ، از کر سانٮ۪ن دادٮ۪ن دوا، از کر سانٮ۪ن مرضن شفا، از کر بدنٕچن بیمارن شفا۔ یِمو سوال دعا خٲطرٕ تِمن کر شفا۔ ربا، اَسہِ چھے اکھ رشتہٕ دار بچی، رب، تِہنٛزِ ماجہِ چھِنَے 9 رٮ۪تن زبردست سختی تُجمٕژ۔ اے اللہ، وۄنۍ دِژان جنم أکِس بچی۔ رب، تِہنٛدِس گرس اندر ٲس مسرت۔ رب، سُہ بچی چھِ ہسپتالس اندر۔ اے اللہ، تِہنٛدِس دٲدِس دِ دوا، رۄبا تِہنٛدِس مرضس دِ شفا، رۄبا حٲضِر مریضن شفا، یِمو سوالِ دعا خٲطرٕ ووٚنمُت تِمن دِ شفا، رۄبا میانٮ۪ن بیمارن شفا، رۄبا یتھ بستی کر اتحاد و اتفاق عطا، رب العالمین ظٲلمو نِش نجات، رب العالمین حٲسدو نِش نجات، رب العالمین حٲسدو نِش نجات، رب العالمین باغیو نِش نجات، رب العالمین بغاوت کرن والیو نِش نجات۔ رۄبا اسہِ کر پانہٕ ؤنۍ ماے تہٕ محبت عطا، رب العالمین ماے تہٕ محبت کر عطا۔ رۄبا یِم جمٲژ منٛز یۄس یہِ حاجت تس دِ روا، کورِ مالٮ۪ن کر سٲری سامان عطا، عیال بارن کر دستگیری، نرِ مزورن کر دستگیری، نوجوانن کر حفاظت۔ رۄبا بٲطِل چھِ از وار کران جوانس، اے رۄبا میانٮ۪ن یِمن جوانن کر حفاظت، رۄبا سانٮ۪ن بزرگن کر حفاظت، اِہنٛدِس عظمتس کر حفاظت، سانٮ۪ن کورٮ۪ن کر حفاظت، کورٮ۪ن ہٕنٛدِس عصمتس کر حفاظت، ماجن ہٕنٛدِس عصمتس کر حفاظت۔ رۄبا یِم جمٲژ منٛز یۄس یہِ حاجت تس تہِ روا، رۄبا یِم از تام گُزرے تِمن کر مغفرت۔ رۄبا اَسہِ چھُ مکرم عبدالاحد صٲبس برادر گُزریومُت، اے اللہ تِمن کر مغفرت، تِہنٛز قبر کر پر نور، جنت الفردوس کرُکھ عطا۔ رۄبا یِم زانوکھ تِمن تہِ کر مغفرت، یِم نہٕ زانوکھ تِمن تہِ کر مغفرت۔ رۄبا عالمِ اسلام کِس نارس کر گُلزار، رۄبا عالمِ اسلام کِس نارس کر گُلزار۔ رۄبا چھِ کٲفِر قرآنِ مقدسس سۭتۍ کھیل تماش کران۔ اے اللہ، ہم تو دعا ہی کر سکتے ہیں۔ اے اللہ، أسۍ چھِنہٕ اتھن منٛز کِہیٖنۍ۔ ہم تو خود نیچے زمین پر پڑے ہوئے ہیں، مگر دعا ہٮ۪کو کٔرِتھ، تِکیازِ ژٕ چھُکھ آز تہِ سُے خدا، ییٚمۍ کرٛیرِ منٛز کھول یوسف صدیق۔ اے اللہ، ژٕ چھُکھ آز تہِ سُے اللہ، ییٚمۍ بدرس اندر محمد رسول اللہ فرشتہٕ سوز پنٕنۍ، اے اللہ، مسلمانن کر فتح تہٕ نصرت عطا۔ رۄبا میٲنِس حالس پٮ۪ٹھ کر رحم، رۄبا میٲنۍ پریشٲنی تہِ کر دوٗر، رۄبا میٲنۍ پریشٲنی تہِ کر دوٗر۔ رۄبا سون یہِ دعا کرُن تھاو قبوٗل۔ ربنا تقبل منا انك انت السميع العليم۔ اکھ زٕ گُزٲرِشہٕ چھم۔ نمبر 1، تُہۍ چھِو سٲری زانان کہِ یتھ بستی اندر اوس یہِ حظ مسجد پاک انڈر کنسٹرکشن۔ بہرحال، اللہ تعالیٰ سٕنٛدِ فضلہٕ۔